بٔرٕتھ ڈے چھُنہ مَناوُن شُرٮ۪ن؟ یہِ چھُ عیٖسٲے طٔریٖقہٕ. شُر زاو, وۄنۍ چھِ گژھان یِم ماجہِ مٲلۍ جمع سٲری, دَپان أمِس ہسا گوٚو یہِ حظ گوٚو 7 وُہُر 8 وُہُر, تھاوان چھِس ٹیبلَس پٮ۪ٹھ اوٚن کیک ژوٚٹ تہٕ لٲجِکھ تالیا, ہیپی بٔرتھ ڈے یوٗ. یہِ چھُ لعنت. نبی اکرم صلی اللہ علیہ وسلم فرمو من تشبہ بقوم فہو منہ. ییٚمہِ دُنیاہَس منٛز یِہُنٛد طٔریٖقہٕ